اکرم صلی اللہ علیہ وآلہ وسلم، ییٚمِس انسانس منٛز تہِ تُہۍ یِم ترٛےٚ چیٖز وٕچھِو، اگرچہِ یہِ نماز آسہِ، نماز گُزارٕے تہِ آسہِ، اگرچہِ یہِ روزدارٕے آسہِ آسان، اگرچہِ یہِ حج و عمرہٕے آسہِ انجام دِوان، یہِ چھِ خود پننِس پانس آسہِ مسلمان تہِ سمجھان، یہِ چھَنہٕ مسلمان کینٛہہ، بلکہِ یہِ چھُ منافق۔ کُس انسان؟ گۄڈٕنیُک چیٖز، یُس انسان امانتس منٛز خیانت کرِ، منافق چھُ۔ أمِس یی امانت، چاہے مال آسہِ، چاہے دولت آسہِ، چاہے ناموس آسہِ، یِتھ پٲٹھۍ اگر أمِس کانٛہہ انسان کینٛہہ یی دِنہٕ، پتہٕ کرِ تتھ امانتس منٛز خیانت، فہو منافق، سُہ چھُ منافق۔ دوٚیِم خصلت، یُس انسان اپُز آسہِ ونان، یعنی کتھ آسہِ ونان مگر آسہِ اپُز ونان، اپزِس منٛز ہُمِس تہِ تہمت، اپزِس منٛز ییٚمِس تہِ دھوکہٕ، اپزِس منٛز دغل بٲزی، فریب دِوان، یہِ انسان گژھِ باسُن، اگرچہِ یہِ مسلمانٕے، نماز تہِ چھِ پران، روزٕ تہِ چھِ تھاوان، ڈیک آسن گٔہرومُت نماز پٔرۍ پٔرۍ، یہِ ہسا چھُ منافق۔ پیغمبر اکرم صلی اللہ علیہ وسلم، بہٕ چھُس نہٕ ونان، پیغمبر فرماوان۔ ترٛیٚیِم اکھ چیٖز، یُس انسان اپُز وعدٕ آسہِ کران، وعدٕ آسہِ کران، فلٲنۍ چیٖز، فستٲنۍ چیٖز، وعدٕ آسہِ کران، مگر اپُز آسہِ ونان، اتھ وعدس آسہِ وعدٕ خلٲفی کران، یہِ وعدٕ آسہِ نہٕ اپناوان کِہیٖنۍ نہٕ۔ بس یِم ترٛےٚ چیٖز یَس انسانس منٛز آسن، گۄڈٕنیُک چیٖز امانتس منٛز خیانت، دوٚیِم چیٖز اپُز آسہِ ونان، ترٛیٚیِم چیٖز وعدٕ خلٲفی آسہِ کران۔ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُتھ نہ دھوکہٕ لگہِ أمۍ سٕنٛدِ نمازو سۭتۍ، یُتھ نہ دھوکہٕ لگہِ أمۍ سٕنٛدیو روزدٲری سۭتۍ، یُتھ نہٕ دھوکہٕ لگہِ أمۍ سٕنٛدیو حجو سۭتۍ، أمۍ سٕنٛدیو عمرو سۭتۍ، بلکہِ یہِ چھُ بوٚڑ بار منافق۔ اگر اکھ اشارٕ چھُ ییٚتٮ۪ن فرماوان صاحبِ کتاب، کُنہِ ساتہٕ چھُ انسان اپُز ونان، مگر سُہ چھُ آسان، تتھ چھِ ونان دروغ مصلحتی۔ مثال، کورِ تہٕ لڑکس چھُ کرُن نیتھر، اگر ژےٚ اتٮ۪ن اپُز تہِ پیٚیہِ ونُن، مشکل چھنہٕ۔ دۄن باین چھِ صلاح دیُن کٔرِتھ، دۄن درٮ۪ن چھِ صلاح دیُن کٔرِتھ، اگر ژےٚ اتٮ۪ن اپُز تہِ پیٚیہِ ونُن، مشکل چھنہٕ۔ اگر ژےٚ کُنہِ جایہِ وعدٕ ٲسی دیُتمُت، پتہٕ لٔگی پتہ کہِ اتٮ۪ن چھُ گۄنہس منٛز مبتلا گژھُن، پتہٕ اگر نہٕ ژٕ اتھ وعدس وفٲیی کرکھ، یہِ چھنہٕ منافقت، یہِ چھنہٕ غلط کینٛہہ، بلکہِ ژٕ چھُکھ عین دیٖنس پٮ۪ٹھٕے تہٕ اسلامس پٮ۪ٹھ عمل کران۔ یہِ چھُ اکھ اشارہ۔ دوٚیِم۔